وقفت حروفي، وقفت حروفي عند باب نشيدي. غیر مقلد وہابین ہُنٛد چھُ اکھ مبلغ مظفر سلفی، یُس پننِس عوامس برونٛہہ کنہِ اکھ اپُز چھُ ونان اور امہِ پتہٕ تمیُک الزام اسہِ پٮ۪ٹھ کھالان۔ جٲہلس چھِنہٕ یہِ پتہٕے زِ یہِ واقعہ کٕہٕنٛزِ کتابہِ منٛز چھُ لیکھِتھ۔ أمِس مظفر سلفی یُس زن چھِ، أمِس اتھ بارس منٛز ونان زِ یُس یہِ کتاب مےٚ ژےٚ شو کٔرمے، چونکہ یہِ کتاب چھِ دیوبندین ہٕنٛز، تو الزام لوگُتھ ژےٚ اسہِ پٮ۪ٹھ۔ تو لہذا اگر ژےٚ نِش کانٛہہ تِژھ تحقیق چھِ یتھ منٛز یہِ واقعہ سانہِ کُنہِ معتبر کتابہِ منٛز چھِ لیکھِتھ، تو لہذا سُہ کرکھ ژٕ پیش۔ انصاف چھُ یِہوٚے زِ یُس ژےٚ الزام اسہِ پٮ۪ٹھ لوگُت، ژٕ ہاوکھ سانہِ کمہِ معتبر کتابہِ منٛز چھُ ژےٚ یہِ واقعہ پوٚرمُت، نتہٕ منٛگکھ ژٕ یِتھے پٲٹھۍ سوشل میڈیاہس پٮ۪ٹھ معٲفی زِ مےٚ ہسا کوٚر غلط واقعہ بیان، مےٚ نسا اوس نہٕ یہِ کُنہِ کتابہِ منٛز پوٚرمُت۔ تو لہذا مےٚ چھُ یقین انشاءاللہ عز و جل زِ ژٕ یِکھ سوشل میڈیاہس پٮ۪ٹھ بیٚیہِ امِچ وضاحت کرنہٕ خٲطرٕ۔ ہاں، اگر ژےٚ یہِ کٲنٛسہِ مبلغس نِش چھُ بوٗزمُت، سانیو مبلغو چھُ واریاہ یہِ واقعہ بیان کوٚرمُت، لیکن تِمو چھُ حوالہٕ ہمیشہِ دیوبند چہِ کتابہِ ہُنٛد دیُتمُت۔ تو لہذا ژےٚ تہِ اوسُے گۄڈٕ پوٗرٕ ویڈیو بوزُن۔ اگر کٲنٛسہِ مبلغن یہِ بیان اوس کوٚرمُت، ژےٚ اوسُے ویڈیو بوزنہٕ پتہٕ تحقیق کرُن زِ یہِ واقعہ چھا دیوبندین ہٕنٛز کتابہِ منٛز لیکھِتھ کِنہٕ اہل سنت والجماعت چٮ۪ن کتابن منٛز لیکھِتھ۔ السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا إن جاءكم فاسق بنبإ فتبينوا. اللہ تعالیٰ چھُ فرماوان، اے مسلمانو، ییٚلہِ تۄہہِ کانٛہہ شخص فاسق خبر دیوٕ، تتھ کٔرِو گۄڈٕ تحقیق کہِ سۄ خبر چھا پوٚز کِنہٕ سۄ خبر چھِ اپُز۔ اکھ بریلوی مولوی چھِ، ییٚمِس ناو چھُ ناصر فردوس، تٔمۍ چھِ مےٚ پٮ۪ٹھ اکھ ویڈیو کلپ بنٲومٕژ، یہِ کوٗشِش کٔرمٕژ کہِ عوامس برونٛٹھ کنہِ بہٕ کذاب بناونُک اکھ بھرپوٗر کوٗشِش کٔرمٕژ تٔمۍ۔ بلکہِ بہٕ اوسُس نہٕ پسنٛدٕے کران کہِ أمِس اَتھ ویڈیوَس جواب دیُن، کیازِ بہٕ چھُس نہٕ یہِ پسنٛد کران جوابن پٮ۪ٹھ جواب دیُن، کیازِ لُکن اندر چھِ اَمہِ سۭتۍ انتشار پھٔہلان۔ مگر بعض احبابو دوستو کوٚر بہٕ مجبوٗر یَتھ پٮ۪ٹھ کہِ تُہۍ دِیِو أمِس جواب، کیازِ کہِ أمۍ لگوو تۄہہِ پٮ۪ٹھ اکھ الزام۔ یہِ ناصر فردوس چھِ مےٚ پٮ۪ٹھ یہِ الزام لگاوان کہِ مےٚ لگوو بریلیتس پٮ۪ٹھ یہِ الزام، یُس یِم واقعہ چھِ بیان کران کہِ یہِ ہسا ووٚن مےٚ، بریلی ہسا چھِ ونان۔ أمِس مولوی صٲبس چھِنہٕ گۄڈٕ یہِ تہِ پانہٕ پتہ کہِ اگر یہِ ویڈیو وٕچھِ ہا اصل پٲٹھۍ، اصل پٲٹھۍ بوزِ ہا، اتھ منٛز چھُ مےٚ واضح کوٚرمُت بیان کہِ یِہُنٛد مولوی چھِ ونان، یعنی حنیف قریشی، یُس یِہُنٛد بوٚڑ بار عالم چھُ۔ اگر بہٕ ونہٕ ہا کہِ یہِ چھُ بریلی ہٕنٛدِ کِتابہِ اندر یہِ واقعہ، یُس دٔبۍ سُنٛد واقعہ چھِ، تیٚلہِ اوس واقعی، اگر بہٕ ونہٕ ہا یہِ چھُ تُہنٛدِ کِتابہِ اندر، تیٚلہِ اوس واقعی، تیٚلہِ لگا، تیٚلہِ گوٚو یہِ الزام، تیٚلہِ اوس یہِ سٲری اپُز۔ مگر مےٚ کتہِ ووٚن کہِ یہِ چھُ تُہنٛدِ کِتابہِ اندر؟ بلکہِ أمِس مولوی صٲبس چھِنہٕ گۄڈٕ پننہِ گرِچ تہِ پتہ کِہیٖنۍ۔ یہِ چھِ چیلنج دِوان پتہٕ کہِ اگر ژےٚ تِژھ تحقیق چھے، ژٕ دِ ثٲبت کٔرِتھ کہِ اہلِ سُنتُک، یعنی بریلوی، گۄڈٕ کَتہِ چھِ یہِ اہلِ سُنت، یہِ چھِ اہلِ بدعت۔ بدعت یُس گڑھ چھُ، سُہ گوٚو بریلویت۔ یہِ چھُ وَنان، اگر ژٕ سانہِ کِتابہِ منٛز دِکھ ژٕ یہِ ثٲبت کٔرِتھ، تہٕ تیٚلہِ گوٚو واقعی، نتہٕ منٛگ سا ژٕ معٲفی۔ الحمدللہ، اَسہِ چھِ بریلیتس پٮ۪ٹھ واریاہ نظر، وسیع نظر آسان، مگر أسۍ چھِنہٕ تَتھ کُن زیادٕ توجہ دِوان کینٛہہ، کیازِکہِ اَمہِ سۭتۍ چھُ لُکن اندر، خاص کر سوشل میڈیا کہِ ذٔریعہٕ چھِ اَمہِ سۭتۍ واریاہ فتنہٕ رونما گژھان۔ أمِس مولوی صٲبس اگر علم آسہِ ہا، أمِس چھِ گرچہِ کِتابہِ اندر اشرف علی تھانوی رحمتہ اللہ علیہ سُنٛد یُس واقعہ، یُس سُہ بیان چھِ کران، میون مقصد اوس یہِ کہِ بریلوین چھِ یِہوٚے عقیدٕ، بریلی چھِ یہِ کرامت مانان، یہِ واقعہ مانان، تَمے موٗجوٗب ووٚن مےٚ کہِ یہِ چھُنہٕ واقعہ، یہِ چھِ گمراہی۔ اگر أمِس لا علمس، یُس پننِس پانس چھِ سمجھان محقق، أمِس محققس چھِنہٕ یہِ تہِ پتہ کہِ أمِس چھِ گرِ تہِ یہِ گندگی، بلکہِ اَمہِ کھۄتہٕ بٔڑ بار گندگی۔ یِہنٛزٕے کِتاب چھےٚ، یَتھ کِتابہِ ناو چھِ کرامتِ غوثِ اعظم۔ اصل پٲٹھۍ بوٗزِو، مصنف تہِ چھُ تُہُنٛدُے، کِتاب تہِ چھِ تُہنٛزٕے۔ اِدارٕ تہِ چھُ تُہُنٛدُے، ضیاء القرآن پبلِکیشنز۔ یہِ چھُ بوٚڑ بارٕ اِدارٕ بریلوین ہُنٛد پاکستانس اندر۔ بیٚیہِ چھِ علماہن تحت یہِ۔ اتھ کِتابہِ اندر چھِ یہِ واقعہ آمُت بیان کرنہٕ۔ تُہۍ بوٗزِو واقعہ کیٛاہ چھِ، اصل پٲٹھۍ تھٲیزیو ذہن۔ بہٕ کرٕ نہٕ کِہیٖنۍ اتھ منٛز ایڈِٹ، بہٕ پرٕ عبارت، تۄہہِ گژھِو واضح۔ کرامت چھِ 105 نمبر۔ آپ کے عقیدت مند سے منکر نکیر کے سوالات۔ حضرت محبوب سبحانی غوث ہمدانی قطب ربانی قدس سرہ النورانی کے زمانہ مبارک میں ایک فاسق و فاجر ملنگ رہتا تھا، لیکن اسے آپ سے والہانہ محبت تھی۔ جب وہ فوت ہو گیا اور اس کو دفن کر دیا گیا تو منکر نکیر اس سے آ کر سوال کرنے لگے کہ تیرا رب کون ہے، تیرا نبی کون ہے، تیرا دین کیا ہے؟ اس نے تمام سوالات کے جواب میں کہا، عبدالقادر۔ ندائے باری تعالیٰ ہوئی، اے منکر نکیر، اگرچہ یہ بندہ گناہ گار ہے، مگر میرے محبوب سید عبدالقادر کی سچی محبت اپنے دل میں رکھتا ہے، اس لیے میں نے اس کو بخشش فرما دی اور اس کی قبر کو بھی کشادہ کر دیا۔ وۄنۍ وَنہِ یہِ مولوی صٲب، یُس یہِ واقعہ چھُ، أمۍ مصنفن کتہِ اوٚن یہِ واقعہ؟ اتھ واقعس کیازِ چھِنہٕ حوالہٕ دِتھ؟ یِتھ کٔنۍ مولوی صٲبن مےٚ پٮ۪ٹھ لگوو الزام، اگر ژےٚ تحقیق چھے، ژےٚ لگووُتھ بریلیتس پٮ۪ٹھ الزام، اَپزُک الزام، لہذا میون سوال تہِ چھُ وۄنۍ تی، أمۍ مصنفن لگوو تیٚلہِ بریلیتس پٮ۪ٹھ الزام، أمۍ لگوو اَپُز بریلیتس پٮ۪ٹھ، أمۍ یُس یہِ واقعہ بیان کوٚر۔ یعنی تُہۍ وٕچھِو ہُتھ کِتابہِ منٛز کیٛاہ چھِ فرق اشرف علی تھانوی تہٕ یَتھ منٛز کیٛاہ فرق چھِ۔ ہُتھ منٛز چھِ وَنان سُہ، بہٕ چھُس تٔمۍ سُنٛد دوٚب۔ یَتھ منٛز چھِ سوالن دِوان یہِ جواب۔ أمِس چھِ سوال یِوان وَننہٕ، چون رۄب کُس چھِ، چون نبی کُس چھِ، چون دیٖن کیٛاہ چھِ؟ جواب کیٛاہ چھِ دِوان؟ عبدالقادر۔ عوامس چھِ میون سوال، یِم تُہنٛدۍ بلائنڈ فالوورس چھِ، تِمنٕے چھِ سوال کہِ کیٛاہ یہِ چھا مُسلمان سُنٛد عقیٖدٕ؟ أمِس وَنو، وَن سا، چون رۄب کُس چھِ، چون نبی کُس چھِ، چون دیٖن کیٛاہ چھِ؟ یہِ وَنہِ شیخ عبدالقادر جیلانی۔ کیٛاہ کُنہِ حدیثس منٛز چھا آمُت یہِ کہِ، یعنی یِم الفاظ احادیثن اندر آمٕتۍ چھِ، یُس کافر دی جواب یا یُس مومن دی جواب، تَمہِ ورٲے ہیٚکیٛاہ بیٚیہِ کانٛہہ بدل کانٛہہ جواب دِتھ؟ لہذا تحقیق کٔرِو، پانہٕ پٔرِو، یِتھٮ۪ن اَن پَڑھ مولوین مہٕ پٔکِو پتہٕ پتہٕ۔ یہِ چھُ چیلنج کران کہِ یہِ دِیِن سا ثٲبت کٔرِتھ سانہِ کِتابن اندر، یہِ چھُ تُہنٛدِ کِتابہِ اندرٕے۔ وۄنۍ چھُ أمِس پٮ۪ٹھ فرض یہِ کرِ تِمن سۭتۍ رٲبطہٕ، ضیاء القرآن پبلِکیشن والٮ۪ن سۭتۍ کرِ یہِ رٲبطہٕ، تۄہہِ کتہِ اوٚنوٕ یہِ واقعہ، تُہۍ کیازِ چھِو جہالتٕچ کٲم کران، تۄہہِ کیازِ لگووٕ بریلیتس پٮ۪ٹھ الزام؟ عوامس چھِ میٲنۍ گُزٲرِش کہِ یِتھٮ۪ن جٲہِل مولوین ہُنٛد مہٕ ٲسِو بوزان، پانہٕ ٲسِو پران۔ الحمدللہ، خاص کر بریلوی طبقہٕ چھِ وٕنکیٚس، یِمے چھِ اکثر اہلِ حدیث بنان، کیازِ کہِ یِہنٛدیو مولویو ییٚلہِ اکھ أکِس پٮ۪ٹھ اَپُز لٔگۍ، اَلدٕ بدلہٕ لوگُکھ وَنُن، یِہنٛدۍ عوام چھِ پتہٕ مطالعہ کران، تِم چھِ مجبوٗر گژھان۔ توے چھِو تُہۍ وٕچھان، ہر کُنہِ علاقس منٛز چھِ اہلِ حدیث بڑان، تِم چھِ بڑان یِموٕے سۭتی، یِہُنٛدُے عوام چھِ اہلِ حدیث بنان۔ بہرحال، مولوی صٲبس چھِ وۄنۍ میٲنۍ گُزٲرِش کہِ پننِس عوامس گوٚو یی وَنُن کہِ یِتھۍ واقعات، یِتھۍ گُمرٲہی واقعات، کُفریہ عقیٖدٕ تھاوُن نِش گوٚژھ بچُن۔ عوام تہِ بچٲیِو، پنُن پان تہِ بچٲیِو، کیازِ کہِ تتہِ گوٚژھ آسُن صحیح ایمان، صحیح العقیدہ۔ تہٕ بیٚیہِ چھِ بیٛاکھ گُزٲرِش میٲنۍ یہِ کہِ بہٕ اوسُس نہٕ یژھان یہِ اتھ پٮ۪ٹھ تۄہہِ ویٖڈیو بناوُن، مگر تۄہہِ کوٚرُس بہٕ مجبوٗر، تۄہہِ اوسوٕ مےٚ پٮ۪ٹھ اَپُز ووٚنمُت کہِ مےٚ ووٚن بریلیَس پٮ۪ٹھ اَپُز، بریلی مذہبس پٮ۪ٹھ، بریلی فرقس پٮ۪ٹھ ووٚن مےٚ اَپُز، قطعاً ووٚن نہٕ مےٚ اَپُز کینٛہہ۔ وۄنۍ وٕچھِو، مولوی صٲبس وَنہٕ بہٕ بیٛاکھ چیٖز وَنہٕ بہٕ۔ اَتھ کِتابہِ، اَمہِ کِتابہِ چہِ حوالہٕ وٕچھِو تُہۍ، تقریٖضس منٛز چھِ لیکھان، اَتھ چھِ لیکھان اکھ عالم تقریٖض محمد نذیٖر قادری، سُہ چھُ لیکھان اَمہِ کِس تقریٖضس اندر، وَنان چھِ، کرامت غوث اعظم ایک اچھوتے انداز کی کڑی ہے، اس سے قبل اس انداز میں آج تک کوئی کتاب نہیں پائی گئی۔ یعنی اتھ منٛز چھِ تِم واقعات، تِم کرامات آمٕتۍ بیان کرنہٕ، امہِ برونٛٹھ چھِنہٕ یِتھ کِتابہِ منٛز بالکل یِژھ ہِش کِتابٕے چھِنہٕ کانٛہہ آمٕژ یتھ منٛز امہِ آیہِ آسن آمٕتۍ کرامات بیان کرنہٕ۔ یہِ چھُ بریلیَن ہُنٛد عقیٖدٕ، لہذا امہِ عقیٖدٕ نِش کٔرِو توبہٕ، یُتھ عقیٖدٕ مہٕ تھٲیِو، پنٕنۍ اُخروی زندگی مہٕ کٔرِو برباد کینٛہہ۔ مٲلِک صٲبس وۄنۍ ییٖتیٛاہ ویٖڈیو تہِ آسن مےٚ خلاف بناوٕنۍ، یورٕ یی نہٕ جواب، نہ چھُس بہٕ یژھانٕے جوابن پٮ۪ٹھ جواب دیُن، نہ چھِ مےٚ فرصتٕے یِمن چیٖزن، کیازِ کہِ امہِ سۭتۍ چھِ انتشار پھٔہلان۔ اللہ تعالیٰ دِیِن اسہِ صحیح دیٖن، حق سمجھنُک توفیٖق۔ بیٚیہِ چھِ عوامس تہِ چھِ میٲنۍ گُزٲرِش کہِ عوام وٕچھِ کہِ یِہوٚے ناصر فردوسی بریلوین علماء ہٕنٛدٮ۪ن نظرن تل کیٛاہ چھِ یہِ، أمۍ سٕنٛز حیثیت کیٛاہ چھِ۔ تُہۍ ٲسِو وٕچھان سوشل میٖڈیاہَس پٮ۪ٹھ، أمِس پٮ۪ٹھ چھِ وٕنکیٚس واریاہ علماء وَنان، پَتہٕ وٕچھِو أمِس پٮ۪ٹھ کم کم الفاظ چھِ تِم وَنان۔ بہرحال، سُہ چھُ تِمن پَنُن اختلاف، تہٕ مگر علمی حیثیت وٕچھِو تُہۍ، تِم کیٛاہ چھِ أمِس طنز کران۔ اللہ تعالیٰ دِیِن اَسہِ صحیح دیٖن سمجھنُک توفیٖق۔ أقول قولي هذا، أستغفر الله لي ولكم، والسلام عليكم ورحمة الله وبركاته.